وۄنۍ پیران بشیر نذیر۔ رسول امین۔ ساپنم گرم بازار، چھُم سُے خریدار۔ ارزانے کٕنس نہٕ ارزان۔ ہٮ۪مس پرٛٮ۪تھ مِصرَس بدل بیعانے جنتُک بیتابان۔ ہٮ۪مس پرٛٮ۪تھ مِصرَس بدل جنتُک بیتابان۔ صلوات۔ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد شان بیان کران کہ بہٕ ہٮ۪مہٕ یہِ مٔلۍ، یہِ نعتِ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ اَتھ چھُ، یعنی کہ یوٗت اِنسان کَرِ قۭمَتھ چھُ، اَتھ چھُنہٕ قۭمتھٕے۔ یوٗت چھُ شان سٲنِس پیغمبر جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ تَسُنٛد سُہ حُسن وٕچھِتھ دُنیاہَس روشن کران۔ ژٕ وٕچھان ٲسۍ تٔمۍ سُنٛد جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد نوٗر۔ تی وَنان صاحب کلام، وۄنۍ ہسا کران چھُ شان جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد بیان۔ اکھ صلوات پَرو۔ بوٗز پتہٕ کر کیٛاہ شوٗبہِ یوسف تِہُنٛد غلامہِ کٔمی۔ گوٚو صفت کر کیٛاہ شوٗبہِ ہے یوسف، تِہُنٛد غلامی کٔمی نا۔ صلی اللہ۔ اکھ صلوات پَرو۔ اَتہِ پیٖرو خِراد وَأَحْسَنُ مِنْ أَنْ يُوصَفَ۔ بیانٕے کَرِ بہٕ یا صلوات۔ اَتہِ پیٖرو خِراد وَأَحْسَنُ مِنْ أَنْ يُوصَفَ۔ بیانٕے کَرِ بہٕ۔ صلوات۔ شوٗبہِ ہا یوٗسف تُہُنٛدُے غلامی کٔمیٖنہ۔ یِتھ پٲٹھۍ حضرت یوٗسف علیہ الصلوۃ والسلام، حضرت یعقوب اوس أمِس سٮ۪ٹھاہ رچھان، مگر تُہٕنٛدٮ۪ن بایَن گوٚو نہٕ یہِ برداش۔ تِمو دوٚپ، أمِس چھُ حضرت یعقوب یوٗت رچھان، تہٕ تِمو دوٚپ، أسۍ کرون أمِس نِش یہِ جُدا، دوٗر کرون۔ مگر تِم ٲسۍ یہِ زانان، محبت بڑیو زیادٕ زیادٕ۔ غلام کوٚرُکھ فروخت، کُنُکھ۔ مگر حضرت یوسف علیہ السلام بنیو مصرُک بادشاہ۔ صلوات پرو۔ ادٕ کیٛاہ وَنہِ مےٚ ہیوٗ کُنٛد فہم زبانٕے ییٚمہِ کاجہِ صلوات۔ دپان مےٚ کَتہِ زبان، یعنی کہِ أمۍ سٕنٛدِ کھۄتہٕ اوس کھسُن کَس، حضرت یوسف علیہ السلام سٕنٛدِ کَس اوس کھسُن جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ اَتہِ چھِ میٲنۍ زبانٕے کَجان، کیٛازِ حضرت یوسف علیہ السلام سٕنٛدِ کھۄتہٕ اوس کھسُن جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ اکھ صلوات پَرو۔ ادٕ کیٛاہ وَنہِ مےٚ ہیوٗ کُنٛد فہم زبانٕے ییٚمہِ کاجہِ محبوب رۄب سُنٛد یوسف، تس محبوب سُنٛد یوسف۔ صلوات۔ ترٛےٚ ترٛٲیِو، ترٛےٚ۔ محبوب، تس محبوب سُنٛد یوسف، تس محبوب سُنٛد یوسف۔ ترٛیٚیِم منٛز ترٛٲیِو، ژور ؤنِتھ ترٛیٚیِم منٛز ترٛٲیِو۔ محبوب، تس محبوب سُنٛد یوسف، تس محبوب سُنٛد یوسف۔ ہرگاہ وُچھِ ہے حُسن و جمال، ہرگاہ وُچھِ ہے صلوات۔ محبوب، تس محبوب سُنٛد یوسف، تس محبوب سُنٛد یوسف۔ ہرگاہ وُچھِ ہے حُسن و جمال، ہرگاہ وُچھِ ہے حُسن و جمال۔ صلوات۔ اگرے حضرت یوسف تِم مصرٕکۍ وٕچھِ ہن، یعنی یُس خۄداے سُنٛد حبیب، تس محبوب سُنٛد، یُس پیغمبر چھُ خۄداے سُنٛد محبوب، اگرے تسُنٛد تہِ حُسن وٕچھن، بے ہوش گژھن، بے ہوش گژھن۔ یِتھ پٲٹھۍ حضرت یوسف بُلوو تتھ زُلیخا تتھ پننہِ میلہِ خانس منٛز، وُنہِ ووت صُبحن توٚتتھ کینٛہہ، تہٕ تِمن کیٛاہ سپُد؟ اگرے یہِ حُسن یہِ وٕچھن، یِمن گژھِ ہا تیٚلہِ غش۔ حضرت یوسف سٕنٛدِ وٕچھنہٕ سۭتۍ ژَٹہِ یِمو زنانو پننہِ اونٛگجہِ۔ مگر تُہۍ چھِو خۄداے سُنٛد حبیب، پیغمبر۔ دَپان، أمۍ سُنٛد حُسن اگرے وٕچھن، تہٕ تیٚلہِ گژھن یِم بے ہوش۔ پٔرِو بیٛاکھ صلوات۔ محبوب، تس محبوب سُنٛد یوسف، تس محبوب سُنٛد یوسف۔ پٔرِو صلوات۔ ہرگاہ وُچھِ ہے حُسن و جمال، ہرگاہ وُچھِ محبوب بے اختیار حاشا للہ، بے اختیار حاشا للہ، ما ھذا بشرا کرِ ہے مقالو، ما ھذا بشرا کرِ ہے صلوات۔ آو وۄنۍ حضرت یوسف علیہ الصلوۃ والسلام سٕنٛز شکل۔ آو حضرت یوسف علیہ الصلوۃ والسلام سُنٛد حُسن۔ ما ھذا بشرا کرِ ہے مقال۔ ییٚمہِ ساتہٕ زلیخا، أمِس ٲسۍ سٲری وَنان، یوٗت کیٛاہ چھُ حضرت یوسف علیہ الصلوۃ والسلامس پتہٕ پکان؟ أمۍ ووٚن نہٕ یِمن کیٛازِ، بہٕ کیٛازِ چھَس پکان۔ أمۍ اَنہِ تمام مصرٕچ یِم زنانہٕ، یِمن دِژٕن دعوت پننِس محلہٕ خانس منٛز، پننہِ گرِ۔ یِمن زنانن دیُتُن اکھ اکھ ژوٗنٛٹھ تہٕ بیٚیہِ اکھ اکھ شرابُک۔ یُتھُے یِم سمے، تام دوٚپُکھ حضرت یوسفس، "وَلہٕ حض نیر ژٕ۔" مگر حضرت یوسف علیہ الصلوۃ والسلام تُج نہٕ چشمہ مبارک تھوٚد کِہیٖنۍ۔ ما ھذا بشرا کرِ ہے مقال۔ یہِ درٛاو، مگر یِم مستوٗرات چھِ سارے وٕچھان حضرت یوسف علیہ الصلوۃ والسلامس۔ حضرت یوسف ژاو اَکہِ دروازٕ، بیٚیہِ دروازٕ درٛاو۔ یُتھُے یِمو نظر دِژ، یِمو چھُنہٕ ژوٗنٛٹھ ژوٚٹمُت، بلکہِ یِمو چھُ پننہِ اونٛگجہِ، یِمو اوس پننہِ اونٛگجہِ ژَجمُت۔ یعنی یہِ چھُ وَنان اَتٮ۪تھ حضرت یوسف علیہ الصلوۃ والسلامس تہِ کوٗتاہ حُسن اوس، مگر تُہۍ وٕچھِو پیغمبرس اوس تُہنٛدِ کھۄتہٕ تہِ حُسن۔ ما ھذا بشرا، یعنی حضرت یوسف علیہ الصلوۃ والسلامن کٔر نہٕ کٕہٕنۍ کَتھ۔ سُہ درٛاو کَلہٕ توٗرۍ بۄن کُن، زلیخاہن اوس تِمن سارنٕے زنانن دیُتمُت اکھ اکھ ژوٗنٛٹھ، بیٚیہِ اکھ اکھ شرابُک۔ دوٚپنس، تُہۍ چھِو وَنان، ژٕ کیٛازِ چھَکھ حضرت یوسفس پتہٕ گٔمٕژ دیوان؟ تُہۍ وٕچھِو حضرت یوسف علیہ الصلوۃ والسلامس کوٗتاہ حُسن چھُ۔ مگر حضرت یوسف چھُ سر نمرٲوِتھ بیٚیہِ دروازٕ کِنۍ نیران۔ ییٚلہِ یِمو نظر دِژ، یِمو اوس سُہ ژوٗنٛٹھ نِکرومُت کینٛہہ، بلکہِ آسہِ یِمو پننہِ اونٛگجہِ ژَجمٕژ۔ تیُتھ اوس حضرت یوسف علیہ الصلوۃ والسلام۔ اکھ صلوات۔ بے اختیار حاشا للہ، بے اختیار حاشا للہ، ما ھذا بشرا کرِ ہے مقالو، ما ھذا بشرا نیرِ ہے نہٕ یوسف زانٛہہ۔ ؤنِو از چاک، از چاک۔ صلوات۔ نیرِ ہے نہٕ یوسف زانٛہہ۔ از چاک، از چاک۔ کرِ ہے الہ پاکے صلوات۔ کرِہیس نَے تعلیٖم نامِ شاہ پاکے۔ لوٚبُن تیٚلہِ نجات ناو تِہنٛدِ چاہ منٛز درٛاو، درٛاو۔ صلوات۔ حضرت یوسف علیہ الصلوۃ والسلامس نی اَتہِ رستگٲری اَمہِ چاہہِ منٛزٕ، مگر ناو کسُنٛد ہیوٚتُن؟ نامِ جناب امیر المومنین علیہ السلام۔ اکھ صلوات پَرو۔ خدایا، سے امیر المومنین سٕنٛدِ پاسہٕ، یا اللہ، سانٮ۪ن مشکلاتن تہِ کر تہٕ آسان۔ خدایا، قسم چھی ییٚمے عظیٖم ماہِ مبارک رمضان، یِمنٕے شبن ہُنٛد چھے واسطہٕ دِوان، پاک پروردگارا، سانٮ۪ن گۄنہن کر گُزران۔ خدایا، یِمو گۄنہو سۭتۍ بلایہِ نٲزِل گژھان، یِمو گۄنہو سۭتۍ دعا چھُنہٕ قبوٗل گژھان۔ خدایا، واسطہٕ چھُے ضربت جناب امیر المومنین۔ خدایا، تِمن گۄنہن کر اَسہِ گُزران۔ خداوندا، کُلہِ مومن بیمارن بخش شفا۔ سارنٕے بیمارن کر پننہِ دوا خانُک دوا۔ خدایا، یہِ سون سَمُن تہٕ پَرُن تہِ کٔرۍ زِ قبوٗل۔ خداوندا، شفیع تہٕ وسیلہٕ چھُ امام حسین علیہ السلام۔ اَسہِ سارنٕے کر ییٚمے ؤرۍ یہِ ژۄدہن معصومن زیارت نصیب، زیارتِ قبرِ پیغمبر کر تہٕ نصیب۔ کٔرِو صلوات۔ لوٚبُن تیٚلہِ نجات ناو تِہنٛدِ چاہ منٛز درٛاو۔ صلوات۔ وۄنۍ کِس یِہنٛدیو بایو کٕنیو حضرت یوسف کٕنیو، مگر تٔمِس کُس تھوٚد مقام میوٗل، أمۍ ہیوٚت أتھۍ چاہس منٛز جناب امیر المومنین سُنٛد ناو۔ اَمہِ منٛز چاہ منٛز کھوٚت یہِ حضرت یوسف علیہ السلام والسلام۔ محبوب ٲسۍ تہٕ محبوس عزیز، سپُن وٲلی تہٕ پادشاہ، سپُن وٲلی تہٕ پادشاہ۔ ؤنِو شاہِ مصرس منٛز تِہنٛدِ ولایہِ شہرِ مصر منٛز۔ چھِ لیکھان ٲسۍ تہٕ محبوس عزیز، سپُن وٲلی تہٕ پادشاہ، سپُن وٲلی تہٕ پادشاہ۔ سٲری ہٕنٛدِ برزبان شہرِ مصرس منٛز تِہنٛدی ولایہِ شہرِ مصر منٛز۔ تِہنٛدیو بایو کیٛاہ یژھِو، مگر تَتھ گوٚو اَلہٕ بدلٕے۔ ناو ہیوٚتُن اَتھ شاہَس منٛز مولا امیر المومنین سُنٛد، پادشٲہی لٔبٕن مصرس منٛز حضرت یوسف علیہ السلام والسلام۔ چھِ لیکھان حضرت یوسفس جبرا بٲے کٔرِتھ ؤنِو لویُک چاہس منٛز بے پرواہی، لویُک چاہس منٛز بے صلوات۔ صل على محمد۔ محبوب چھِ لیکھان جبرا حضرت یوسفس بٲے کٔرِتھ۔ لویُک چاہس منٛز بے پرواہی، لویُک چاہس منٛز بے یُتھُے حضرت یوسف علیہ السلام واریاہ ظُلم کوٚر، چھِ لیکھان حضرت یوسفس بٲے کٔرِتھ۔ لویُک چاہس منٛز بے پرواہی، لویُک چاہس منٛز بے یوٗت ظُلم کوٚرُکھ حضرت یوسف علیہ السلام۔ کوٗتاہ وَدنووُکھ حضرت یعقوب، تس سٕنٛدِ جُدٲیی چشمایہِ مُبارک تہِ گٔے سفید۔ مگر یِم درٛاے نہٕ اَتٮ۪تھ، یُتھُے اَتھ چاہس منٛز لویُکھ، یِم روٗدۍ أتِتھٕے۔ وۄنۍ کیٛاہ چھِ کران؟ چھِ لیکھان، ٲسۍ کھوژان، کھارٮ۪س ما ییٚمہِ منٛزٕ کوٗکھ۔ راتس مُقام کوٚرُکھ تٔتھۍ جایہِ، راتس مُقام کوٚرُکھ تٔتھۍ أتھۍ چاہس أنٛدۍ پٔتی روٗدۍ۔ دوٚپُکھ، أسۍ وٕچھو ییٚمہِ چاہ منٛز ما کھارِ کٲنٛسہِ حضرت یوسف علیہ السلام۔ سٲنِس رازس ما گژھِ فاش۔ راتھ تہِ گٔے، کٕہٕنۍ قٲفلہٕ چھُنہٕ اورٕ پکان۔ ماہی کیان تہِ چھُنہٕ کٕہٕنۍ قٲفلہٕ پکان، مگر یُتھُے اَتھ چاہس منٛز ترٛوو۔ مگر ییٚلہِ وۄنۍ صُبح پھوٚل، تَمہِ ساتہٕ کیٛاہ سپُد؟ پھوٚل ییٚلہِ گاش تہٕ مِصرُک توٚتُے ووت کاروانا۔ مصرُک توٚتُے ووت کاروان۔ ژھانٛڈان آب چاہس پٮ۪ٹھ آیہِ، ژھانٛڈان آب چاہس پٮ۪ٹھ۔ اپٲرۍ آو اکھ کاروان، یِمن ہُنٛد سٮ۪ٹھاہ اکھ مٲلِک چھُ، تٔمِس اوس ناو مالک، سُہ اوس یِمن ہُنٛد زیُٹھ۔ اَتہِ تہِ چھِ یِمن ٲسۍ بُزرگ کینٛہہ سۭتۍ، سٮ۪ٹھاہ الکیا سُہ تریشہِ ہُنٛد۔ أمۍ ووٚن یِمن اَمہِ برونٛہٕے، دوٚپنکھ، چاہ چھُ نزدیٖک۔ دوٚپنَس، أسۍ چٮ۪مو ترٛیش۔ دوٚپنَس، نہ، مےٚ چھُ یَپٲرۍ واریاہ لَٹہِ گُزر گوٚمُت ماہہِ کیان کِنِس چاہَس چھَنہٕ تِژھ ترٛیش، یۄس ترٛیش آسٕنۍ گژھِ، مِثال سُہ ترٛیش اَتھ کینٛہہ، یہِ چھَنہٕ مَزٕدار ترٛیش کینٛہہ۔ ماہہِ گوٚو پھوٚل ییٚلہِ گاش تہٕ مصرُک توٚتُے ووت کاروانا، مصرُک توٚتُے ووت کاروانا۔ ژھانٛڈان آب چاہس پٮ۪ٹھ آیہِ، ژھانٛڈان آب چاہس ترٛیش چھِ ژھانٛڈان، یِمن چھِ ترٛیش لٔجمٕژ، کینٛہہ بُزرگ چھِ، یِم چھِ دَپان، اَسہِ گٔژھ ترٛیش، تٔمِس مٲلکَس چھِ پیغام سوزان، اے مالک، اَسہِ لٔج ترٛیش۔ یِمو وُچھ أکِس جایہِ اَکھ چاہَس نزدیٖک، ییٚلہِ وٲتۍ، أمِس اوس اَکھ غلام، تٔمِس اوس ناو یقلوٗس۔ دوٚپنَس، نہ، نزدیٖکٕے چھُ، ہُہ کیٛاہ، ہُہ چاہہِ أسۍ اَنو ترٛیش۔ یہِ چھُ یِمَن وَنان، یہِ چھَنہٕ ترٛیش صحیح کینٛہہ، اَتھ چھُنہٕ مَزٕ ترٛیش، یہِ ترٛیش مہٕ چیٚیِو کِہیٖنۍ۔ دوٚپنَس، نہ، أسۍ کَرو توتہِ، أسۍ ترٛاوو اَتھ منٛز، ترٛاوو یہِ پَنُن دَلاو، تِلہٕ وٲر ترٛاوو، صحیح لٔج ترٛیش۔ یُتھُے اَتھ منٛز یہِ ڈول ترٛووُکھ تہٕ کیٛاہ کوٚرُکھ؟ ماہہِ گوٚو ترٛووُکھ دَلاو تہٕ کھوٚت بُرج ٲبی منٛز آفتابا، بُرج ٲبی منٛز۔ صلوات۔ ماہہِ گوٚو ترٛووُکھ دَلاو تہٕ کھوٚت بُرج ٲبی منٛز۔ حضرت یوسف ماہ سیمائے، حضرت یوسف ماہ سیمائے۔ صلوات۔ سٮ۪ٹھاہ چھِ یِم کران، أسۍ ترٛاوو اَتھ منٛز یہِ دَلاو، یہِ ڈول۔ یِم چھِ وَنان، مٲلِک چھُ یِمَن وَنان، اَتھ چھَنہٕ ترٛیش، مےٚ چھُ یَپٲرۍ واریاہ لَٹہِ گُزر گوٚمُت، اَمِچ ترٛیش چھَنہٕ صحیح کینٛہہ۔ نہ، یِمو ترٛوو، اَکھ اوس یقلوٗس، بیٚیہِ بیٛاکھ شخص، یِمو ترٛوو اَتھ منٛز دَلاو، کٔڑ ترٛیش۔ اَمہِ ساتہٕ کھوٚت نہٕ حضرت یوسف علیہ السلام اَتھ منٛز کینٛہہ۔ یِمو کٔڑ ترٛیش، یِمو چیٚیہِ ترٛیش، تعجب کوٚرُکھ، دوٚپُکھ، أمِس مالکَس ووٚنُکھ، دوٚپنَس، "بہتریٖن ترٛیش چھِ۔" یہِ چھُ وَنان، "نہ، تُہۍ کیٛاہ چھِو وَنان؟ مےٚ چھِ واریاہ لَٹہِ اَمہِ چاہِچ ترٛیش چٔمٕژ، اَتھ چھَنہٕ صحیح ترٛیش کینٛہہ۔" دوٚپنَس، "تُہۍ یِیِو یوٚتَتھ، تُہۍ چیٚیِو ترٛیش۔" یُتھُے اَمہِ منٛز یہِ ترٛیش، یۄس یہِ کٲڑ چیٚیَکھ، أمۍ کوٚر تعجب۔ دوٚپُن، "آز کِتھ پٲٹھۍ چھِ یَتھ چاہَس بہتریٖن ترٛیش؟" دَپان، یُتھُے بیٚیہِ ترٛوو یہِ چیٚیہِ، دوٚپُن، "وۄنۍ دِیِو یِم جانوَر، کٔرِکھ سیراب، یِمَن دِیِو ترٛیش۔" کینٛہہ بُزرگ ٲسۍ یِمَن سۭتۍ، دوٚپنَکھ، "یِم تہِ کٔرِو سیراب۔" دَپان، یِمو ترٛوو بیٚیہِ تہِ یہِ ڈَلَو، یہِ تِلہٕ وٲر، یہِ ڈول اَتھ منٛز، اَتہِ کھوٚت حضرت یوسف علیہ السلام والسلام۔ رژھا کوٚر یِمو اَتھ چاہَس نزدیٖکٕے اَتھ رَزِ رُکٲوٕکھ۔ یہِ کٔڑٕکھ نہٕ برابر، کوٚرُکھ یہِ ڈَلَو ہیوٚر، أتی رُکوو۔ حضرت یوسف چھُ یِمَن یورٕ وٕچھان، یہِ یَکلوٗس تہِ چھُ وٕچھان، مالِک چھُنہٕ اَتہِ نزدیٖک کینٛہہ، سُہ چھُ گُرِس پٮ۪ٹھ۔ دَپَس، "مالِک، ژٕ یہِ یوٗرۍ، خوٗبصوٗرت بَچہٕ چھُ۔" تعجب کوٚرُکھ، دوٚپُکھ، "زِندگی منٛز چھُنہٕ اَسہِ یُتھ خوٗبصوٗرتی بَچہٕ وٕچھمُت۔" دوٚپنَس، "ژٕ کَتہِ پٮ۪ٹھ چھُکھ؟" دوٚپنَس، "بہٕ چھُس ییٚمہِ چاہُک، مےٚ چھُ یہِ مول، یہِ چاہ، بہٕ چھُس ییٚمے منٛز۔" مگر حضرت یوسف علیہ السلام والسلام یُتھ خوٗبصوٗرت وٕچھِتھ دوٚپُکھ، "تام روٗزِو قٲیِم وٕنیُک تام، مےٚ چھِ ییٖژ وٲنٛس، چھےٚ 60 یا 70 ؤری، یُتھ خوٗبصوٗرت یہِ بَچہٕ چھُنہٕ مےٚ وٕنیُک تام وٕچھمُت۔" یہِ کھولُکھ اَمہِ تِلہٕ وٲرۍ ڈَلو منٛزٕ ہیوٚر حضرت یوسف علیہ السلام والسلام۔ اَکھ صلوات پٔرِو۔ ترٛووُکھ ڈَلَو تہٕ کھوٚت بُرجِ ٲبی منٛز آفتابا، بُرجِ ٲبی منٛز حضرت یوسف ماہِ سیمایہِ، حضرت یوسف ماہِ سیمایہِ۔ چاہہِ منٛز کھولُکھ حضرت یوسف علیہ الصلوۃ والسلام، یہِ قٲفلہٕ روٗد أمِس أنٛدۍ أنٛدۍ گول کٔرِتھ۔ دوٚپنَس، "ژٕ کِتھ پٲٹھۍ چھُکھ اَتھ چاہَس منٛز گوٚمُت؟" یہِ چھُ واقعہ بیان کران۔ تانۍ پیٚیہِ نظر أہنٛدٮ۪ن باین۔ یِم ٲسۍ اَتھ بالَس ژھایہِ، اَتھ أتھۍ نزدیٖک، أتھۍ چاہَس نزدیٖک اوس یِمو قیام کوٚرمُت۔ یِمو ووٚن أمِس، دوٚپنَس، "اگرے نہٕ أسۍ جلدی گژھو، سٲنِس رازَس گژھِ فاش۔ أسۍ گژھو جلدی، گژھِ یِمَن سورُے بیان کرُن کہِ بہٕ کِتھ پٲٹھۍ کوٚرُس حضرت یعقوٗبَس نِش جُدا پنٛنیو بایو۔" دَپان، نزدیٖک وٲتۍ۔ دوٚپنَس، "ژےٚ کوٚت چھُے یہِ غلام؟ یہِ چھُ سون غلام، یہِ چھُ بدخوست غلام، یہِ چھُ سون نافرمان، نعوذ باللہ، غلام۔" مالِک ووٚتھ حضرت یوسف علیہ السلام والسلام، دوٚپنَس، "نوٚم کیٛاہ چھُے وَنان؟ ژٕ چھُکھ بوزان؟" دوٚپنَس، "میٛانہِ زبٲنۍ گژھِ نہٕ اَپُز نیرُن کینٛہہ، یِم چھِ میٛٲنۍ صاحب اختیار، یعنی یِم چھِ مےٚ پٮ۪ٹھ اختیار تھاوان۔" ترٛیٚیہِ لَٹہِ کوٚر أمِس مالِکَن یِہوٚے سوال، دوٚپنَس، "نوٚمَے چھِ وَنان، یہِ چھُ سون غلام، ژٕ چھُکھ اَتھ پٮ۪ٹھ، ژٕ چھُکھا یِہُنٛد غلام؟" حضرت یوسف چھُ بیٚیہِ تہِ وَنان، یہِ دَپان چھُس، "یِم چھِ میٛٲنۍ صاحب اختیار۔" دوٚپنَس، "وۄنۍ چھُے اَسہِ چھُے کٕنُن غلام۔ یہِ چھُ اَسہِ غلام کٕنُن۔" یِم آے، یِم بٲے اوٚتَن، دوٚپنَس، یہِ مالِک یُس اوس، أمۍ دیُت یِمَن کاکُد، دوٚپنَس، "یَتھ پٮ۪ٹھ دِیِو سورُے تُہۍ لیکھِتھ۔" مگر یہِ شرط تھوٚوہَس، دوٚپنَس، "ماہِ کِیان تہِ گژھِ نہٕ حضرت یوسف زٕہٕنۍ، تیوٗت دیٖزٮ۪ن دوٗر۔" یُتھُے اَتھ گُرِس پٮ۪ٹھ تھوٚوُکھ، أتی رُکووُکھ بیٚیہِ یہِ مالِک۔ دوٚپنَس، "أمِس اَکھ شرط چھُ، اَدٕ ہٮ۪کون أسۍ یہِ غلام کٔرِتھ۔ أمِس کٔرۍ زِ رَس تہٕ ریسمان، زنجیٖر تہٕ زولَن کٔرِتھ، دیٖزٮ۪ن ییٚمہِ شہرٕ نِش واریاہ دوٗر، مگر ماہِ کِیان کِنۍ گژھِ نہٕ زٕہٕنۍ یور یور۔" یعنی کہِ تیوٗت آو حضرت یوسف علیہ الصلوۃ والسلامس ظُلم کرنہٕ، یِمو بایو حضرت یعقوبس نِش کوٚرُکھ جُدا۔ مگر کِتھ پٲٹھۍ نیوٗکھ حضرت یوسف علیہ السلام؟ یہِ نیوٗکھا شان شوکت پٲٹھۍ؟ نہ، زنجیٖر تہٕ زولان آیہِ کرنہٕ حضرت یوسف علیہ السلام۔ محبوب سُہ ماہِ مُنیٖر۔ زنجیٖر تہٕ رتہٕ ریس مانو۔ محبوب ادٕ ییٚلہِ نیوٗکھ سُہ ماہِ مُنیٖر، ادٕ ییٚلہِ نیوٗکھ سُہ یہِ باین سوٗنٛچ شعر، دوٚپنَس، چیٖنِم زنجیٖر تہٕ زولار، یِتھ پٲٹھۍ یِموٕے أسۍ غلام۔ آے محبوب، ادٕ ییٚلہِ نیوٗکھ سُہ شرط تھوٚوُکھ مٲلِس۔ زنجیٖر تہٕ زولار، یِتھ پٲٹھۍ نِموے نہٕ أسۍ حضرت یوٗسُف۔ کیٛازِ یہِ ہیٚکہِ ژٔلِتھ۔ آے محبوب، ادٕ ییٚلہِ نیوٗکھ سُہ حضرت یعقوب ودنوو تس نِش جُدٲیی۔ مگر یعقوب اوس سٮ۪ٹھاہ ظٲلِم اوس۔ مالکن کوٚر أمۍ سٕے حوالہٕ، أمۍ سٕے کوٚرُن حوالہٕ۔ مالکن ووٚن، حضرت یوٗسُف چھُ حوالہٕ۔ ییٚلہِ یہِ راے، پتہٕ چھُ مُستحق واریاہ سزا۔ محبوب تھوٚوہَس رٲچھ غلامہ یکلوٗس۔ تھوٚوہَس رٲچھ دوٚپنَس، یہِ چھُ حوالہٕ حضرت یوٗسُف علیہ السلام۔ کیٛازِ زنجیٖر نَرِ تھایَس بنٛد، یَلہٕ تہِ تھایَکھ نہٕ حضرت یوٗسُف نَرِ یَلہٕ کینٛہہ۔ یِم تہِ کَرٮ۪س زنجیٖر تہٕ زولار ریس منٛز کٔرِتھ۔ چھِ لیکھان، تھوٚوہَس رٲچھ غلامہ یکلوٗس۔ تھوٚوہَس رٲچھ۔ بدخواہ منحوس اوس بے آرو۔ بدخواہ۔ ستمگار، أمۍ تہِ کٔرۍ واریاہ ظُلم حضرت یوسف علیہ السلام۔ چھِ لیکھان تھووہس رٲچھ غۄلام یا کلو۔ بدخواہ منحوس اوس بے آرو، بدخواہ۔ درٛاو، یہِ کٔرۍ نیوٗ۔ مگر باین کوٚر أتی قیام۔ باین کوٚر أتی، یُتھُے دیٖنار یِم رٔٹِکھ، کُنُکھ حضرت یوسف علیہ السلام۔ یِمن منٛز اوس اکھ بوے، یَس اوس ناو لاوی۔ دوٚپُن، توتہِ وٕچھٕ بہٕ حضرت یوسفس کِتھ پٲٹھۍ چھُ وِدا گژھان۔ تُہۍ دِیِو مےٚ ییٚتہِ وٕچھنہٕ کہِ سون بوے کِتھ پٲٹھۍ نیوٗکھ، اَسہِ ہا کُنہِ غلام پننِس بابس تہِ دیُتُکھ، سُہ تہِ رنجنوو۔ نیوٗکھ یُتھُے أچھو نِش دوٗر ووت حضرت یوسف علیہ السلام۔ مگر حوالہٕ کوٚر تٔمسٕے یکلوٗسس۔ برونٛہہ برونٛہہ چھُ مٲلِک پکان، پتہٕ پتہٕ چھُ یکلوٗس پکان، پکان چھُ۔ مگر حضرت یوسفس ٲس نہ لۄکٹے موج گُزریمٕژ۔ یہِ مُصیبت تہِ پیوٚو حضرت یوسف علیہ السلام پٮ۪ٹھ۔ ہیٚکوا بوٗزِتھ دوستان؟ محبو تس ٲس لۄکٹِسٕے مومٕژ موج۔ حضرت یوسفس ٲس موج، یہِ ظُلم تہِ پیوٚو، یہِ مُصیبت تہِ پیٚیہِ حضرت یوسف۔ تس ٲس لۄکٹِسٕے مومٕژ موج، تس ٲس لۄکٹِسٕے مومٕژ موج۔ کمے وتہِ بُتھِ آس جدِ ہُنٛد مزارو، کمے وتہِ أمِس آو مزار، تس ٲس لۄکٹِسٕے مومٕژ موج۔ کمے وتہِ بُتھِ آس جدِ ہُنٛد مزار۔ چھِ لیکھان حضرت یوسفس ٲس لۄکٹِسٕے مومٕژ موج۔ تس ٲس لۄکٹِسٕے محبو حضرت یوسفس ٲس لۄکٹِسٕے مومٕژ موج۔ حضرت یوسفس ٲس لۄکٹِسٕے مومٕژ موج۔ کمے وتہِ۔ یُتھُے اوٚتَتھ وٲتۍ، أتھۍ وَتہِ پَکان چھِ، اَتہِ آیہِ حضرت یوٗسُفَس علیہ الصلوۃ والسلام اَکھ قبرستان۔ اَتہِ وُچھ، دوٚپُن، "نہ، میٛٲنۍ موج چھِ ییٚتٮ۪ن دفن۔" ٲخری وِداع کرٕ پننہِ ماجہِ تہِ، بایہِ تہِ کوٚر، وۄنۍ کرٕ پننہِ ماجہِ تہِ۔ آے موے بو، حضرت یوٗسُفَس ٲس لۄکٹِسٕے مومٕژ موج۔ حضرت یوٗسُفَس ٲس لۄکٹِسٕے مومٕژ موج۔ تَمے وَتہِ اتھ گُرِس پٮ۪ٹھ چھُ یکلوٗس برونٛہہ۔ واقعہ تۄہہِ آوٕ یاد۔ حضرت یوٗسُفَس ٲس لۄکٹِسٕے مومٕژ موج۔ حضرت یوٗسُفَس ٲس لۄکٹِسٕے مومٕژ موج۔ تَمے وَتہِ بُتھِ آس دٮ۪دِ ہُنٛد مزارو، تَمے وَتہِ۔ یہِ زانہِ حضرت یوٗسُف لۄکٹی موج گُزریمٕژ۔ وۄنۍ کیٛاہ پیوٚو حضرت یوٗسُفَس حُکُم کرُن؟ تس صبر بٔڑِس یانۍ پیٚیہِ نظر۔ تس صبر بٔڑِس یانۍ پیٚیہِ نظر۔ دٮ۪دِ ہٕنٛزِ قبرِ پٮ۪ٹھ ووٚتھ لایہِ بے اختیار۔ دٮ۪دِ ہٕنٛزِ قبرِ پٮ۪ٹھ حضرت یوسف علیہ السلام چھُ اتھ گُرِس پٮ۪ٹھ، نظر پیٚیَس اتھ ماجہِ ہٕنٛزِ قبرِ پٮ۪ٹھ۔ ووٚتھ لٲگۍ، ترٛووُن اتھ پنُن پان اتھ ماجہِ ہٕنٛزِ قبرِ پٮ۪ٹھ۔ پنٕنۍ مُصیبت ونان، میٲنۍ موج ژٕ تہِ درٛاے، مگر تیوٗت کوٚرُم بایو ظُلُم، تیوٗت کٔرِہم ستم۔ مگر زار زار چھُ ونان، یکلوٗس یُس بڑٕ ظٲلِم اوس، یہِ اوس برونٛہہ برونٛہہ پکان، أہنٛدِس پاسَس منٛز اَتہِ وُچھ حضرت یوسف تہِ کِہیٖنۍ۔ صدا چھُ دِوان، وا اسفا، وا یوسفا، صدا دِوانٕے۔ یہِ چھُ سان دوٚپُن، وۄنۍ مےٚ چھُ مالکَن ووٚنمُت، مُستحق چھُکھ ژٕ سزہُک، بہٕ کیٛاہ کَرٕ؟ دَپان، ژھاران چھُ، صدا چھُ دِوان سٲرسٕے جنٛگلَس، اَتھ قبرستانَس، حضرت یوسف کوٚت گوٚو؟ تٔمۍ سٕنٛدۍ زنجیٖر تہٕ زولان چھِ کٔرِتھ، حضرت یوسف کوٚت گوٚو؟ دَپان، تام پیٚیَس اَکہِ قبرِ کُن نظر، اَتہِ وُچھُن حضرت یوسف زار زار ودان۔ دَپان، حضرت یوسف علیہ الصلوۃ والسلام کٔرٕن گیرے بانَس تھپھ، تھپٮ۪ن لویُن۔ مگر یہِ وَدوُن بُتھ کوٚر حضرت یوسف بسویہِ آسمان۔ زار زار چھُ ودان۔ خۄدایَن بُلوو جنابِ جبریٖل امیٖن، ووٚنُس، تُل اَتھ زٔمیٖنَس کَہہ تَلا، تُل اَتھ زٔمیٖنَس، تاں روزِ قیامتَس گژھن نِشان روزُن۔ ییٚلہِ حضرت یوسفَس تھپٮ۪ن لٲگۍ، مگر زار زار چھُ حضرت یوسف علیہ السلام ودان۔ وَنان چھُ، السلام علیک یا اُما، سلام کٔرٕن گۄڈٕ پننہِ ماجہِ تَتھ قبرِ۔ بایو کوٚرہُن تیوٗت ظُلُم، تیوٗت رنجنووس، مگر وۄنۍ اوس نہٕ تَمیُک لگان پتہٕ۔ دوٚپُکھ، یہِ چھُ سون غلام، حضرت یوسف چھُ سون غلام، یہِ چھُ سون نافرمان غلام، أمۍ کٔر نہٕ سٲنۍ اطاعت۔ مگر مےٚ ووٚن تِمن توتہِ، ییٚمۍ بہٕ مٔلۍ ہیوٚتُس، مےٚ ووٚن تٔمِس توتہِ، یِم چھِ میٲنۍ صاحبِ اختیار۔ مگر زار زار چھُ وَنان، کیُتھ کیٛاہ اوس کران حضرت یوسف علیہ السلام والسلام؟ اوس شاندٕ کنہِ، ؤنِو نا یہِ زار زار، کل دِتھ ودان۔ ودان ودان ؤنِو نا کورِ مالیو، رس رس ونٮ۪س پنُن ماجہِ راے، رس رس ونٮ۪س پنُن سرِ مُبارک دیُتُکھ أتھۍ قبرِ، زار زار چھُ ودان۔ مگر کیُتھ تلاطُم ووٚتھ اتھ شہرس، کیُتھ کوٚر خۄدایَن، ووٚنُس، دوٚپنس، روزِ قیامتس گژھن اَمِکۍ نِشان روزٕنۍ۔ مگر صاحبِ کلامن وداع دِوان چھُ یِتھ پٲٹھۍ کلام ژوٚٹمُت، ییٚلہِ حضرت یوسفس تھپٮ۪ڑ لٲج، کیُتھ قہر اوٚن خۄدایَن، کیُتھ قہر اوٚنُن، جبرائیلس ووٚنُن، تماطُلن اتھ قہرس، قیامتس تام گژھن اَمِکۍ نِشان روزٕنۍ، أکِس پیغمبرس آیہِ تھپٮ۪ڑ ترٛاونہٕ۔ عزادارو، پروردگار کٔرِن یہِ سون سَمُن تہٕ پَرُن قبوٗل۔ سانہِ روزٕ کٔرِن پاک پروردگار قبوٗل۔ مگر وۄنۍ کِتھ پٲٹھۍ صاحبِ کلام وداع دِوان، فریاد ژھٹان، یا حضرت یوسفس اکھ تھپٮ۪ڑ لٲگِتھ، مگر جناب سکینہ سلام اللہ کۭژاہ تھپٮ۪ڑ ترٛایہِ، کۭژاہ تھپٮ۪ڑ ترٛایہِ۔ تٔمۍ تہِ تورا پان جناب سکینہ سلام اللہ پننہِ اَمہِ اوٗنٹہٕ پٮ۪ٹھ تہٕ دورے پننِس بابنِس بدنس پٮ۪ٹھ۔ آمے بو جناب زینب یاد آیم خلقو۔ یقین چھُ کانٛہہ وۄنۍ نیرٕ کرنہٕ بغٲر۔ ودان، ودان، ودان ؤنۍ زِ تس تہِ دِنہِ جناب زینبس۔ آے مرگو دیوان۔ جناب زینب سٕنٛدۍ بٲے داجو دیوان۔ مےٚ ووٚنوُ تۄہہِ حضرت یوسف واقعہ، مگر گُرین چھِ کلام ژٹان۔ آے بیمار کربلا سۭتۍ دۄکھ لد پانو۔ یاد چھُ پٮ۪وان۔ حضرت یوسف علیہ السلام لۄکٹے موج گُزریمٕژ، کۭتیاہ ظُلُم کٔرِتھ تٔمِس۔ مگر یہِ چھُ جناب سکینہ سلام اللہ علیہا، ییٚمۍ پنُن پان تہِ وُٹہِ پٮ۪ٹھ ترٛوو دورے امام حسینس تتھ پار پار بنٛد۔ کِتھ پٲٹھۍ کرہا گُزر اتھ کربلہٕ کِس مٲدانس منٛز، ییٚلہِ جناب زینبس گژھِ دۄکھ کارُن۔ خلقو بیٚیہِ خدایا شفیع تہٕ وصی چھُ یِہوٚے امام زین العابدین علیہ السلام۔ پاک پروردگارا، أسۍ چھِ روز خدایا واسطہٕ چھِ جناب زینب کبریٰ سلام علیہ، امام زین العابدین۔ خدایا، یتھ مجلس منٛز کیٛاہ مدِ نظر چھِ بیمار، خداوندا سارنٕے بیمارن کر شفایہِ عاجل عطا۔ آمین۔ سارنٕے بیمارن کر پننہِ دواخانُک دوا۔ آمین۔ آے بیمار کربلا سۭتۍ دۄکھ لد پانو۔ بیٚیہِ۔ زنجیٖر الزولان کٔرِتھ امام زین العابدین علیہ السلام۔ اَمہِ کربلا مٔنٛزۍ پیوٚو یِمن گُزرُن، مگر پرٛٮ۪تھ بیوہ گٔے پننِس پننِس شہیٖدس۔ اما امام حسنس ٲس اکھ ٹٲٹھ کوٗر جناب سکینہ سلام علیہا۔ سۄ کوٚت گٔے؟ سۄ گٔے امام حسنس بدنس، یُس عرفاتُک بدنُک حساب۔ آے جناب زینب سٕنٛدِ بٲے دادیو، بہٕ وَنہٕ کیٛاہ۔ یعنی اَمہِ قتل گاہ منٛز گُزر گوٚو جناب زینب کبریٰ سلام علیہا۔ ملکو تہِ تُل ہُل عرشس پٮ۪ٹھ، زار زار چھُ ودان۔ آ۔